لٔٹمٕژ چھِس بیٚیہِ دٔجمٕژ چھِس۔ دگنَسٕے منٛز چھِ أمۍ ترٛٲومٕژ أمِس زہر بوتل۔ ٲسَس منٛز۔ یہِ چھُ کرٛمنل نمبر۔ ترٛوونَس زہر بوتل ٲسَس منٛز۔ واتنہٕ چھُ مےٚ لٔڑکہٕ تٔمۍ سُنٛد دوست، تٔمۍ کوٚرُس فون، دوٚپنَس، "ہے، 2:30 چھِ پیٚمٕژ یِوان۔" ससुराल वालों ने बड़ी बेरहमी से बहू का कत्ल कर दिया है। जी हाँ नाज़रीन कराम, अब उस बहू का बाप जो है, उससे हम जानने की कोशिश करेंगे आखिर पूरी अपडेट क्या है, पूरा मामला क्या है, क्या कुछ हुआ था इसके साथ। आपको इस वीडियो में सब कुछ समझ में आ जाएगा। चलें, फिलहाल मैं आप लोगों को ये वीडियो क्लिप दिखाऊंगा, बाप का क्या कुछ कहना है इसके हवाले से, उसके बाद हम बात करते हैं। ایکس رے دُکان اوس أمِس۔ أمِس دِتۍ پونٛسہٕ، 60 ذِمہٕ وٲری دِژٕس مےٚ، قٕسطہٕ اوس ژھٮ۪نان۔ تِم، تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُنہٕ ژوٗر کِہیٖنۍ، بینکَس پٮ۪ٹھ ہیٚکہِ سٹیٹمنٹ نیٖرِتھ۔ أمِس بٔچی کوٚڑُن لون، أمۍ سُنٛد سۄن کوٚنُن رۄپیَس 2-2.5 لَچھَن اوس سۄن، تہِ کوٚنُن، مہر اوسُس، تہِ دیُتنَس أمۍ بٔچی۔ أمۍ دیُت کار سٹینڈ کرنہٕ خٲطرٕ۔ اچھا، یہِ کیٛاہ سا أمِس گرِ لگاو اوس، تہِ اوسُس بہٕ دِوان۔ بِستر چھُ، بانہٕ چھُ، گیس چوٗلہٕ چھُ، کھٮ۪ن چٮ۪ن چھُ، تہِ اوسُس بہٕ أمِس سورُے دِوان، یہِ گژھِ کُنہِ حدس تام۔ مگر یہِ درٛاو نہٕ سیوٚد کینٛہہ۔ لڑٲے کٔرِتھ ہسا ژھٕنِن کٔڑِتھ گرِ، دوٚپنَس، "ژٕ نیر۔" کوٚرُن مےٚ تہِ فون، دوٚپُن، "یہِ ژٕ نِن سا کوٗر گرٕ۔" مےٚ دوٚپُس، "سوزن نٔٹ کوٗر تہٕ گرٕ آویزان۔" یہِ حظ رٔٹ مےٚ ؤرِیَس گرِ۔ ؤرِیَس منٛز حظ کٔرۍ یِم فون، أمۍ حظ کَجہِ لٮ۪کہٕ زبردست، مےٚ تھوٚو نہٕ کینٛہہ، مےٚ کوٚر کانٛہہ چیٖزٕے۔ فی وقتہٕ اوس مےٚ لٮ۪کہٕ کران، فون اوس کران، ہیہرا، کُنی چودٕ سۭتۍ کُنی چودٕ۔ تَمہِ موٗجوٗب یہِ سوزِ مےٚ پونٛسہٕ۔ پونٛسہٕ کٔرۍ مےٚ بنٛد، وۄنۍ اوس نہٕ پونٛسہٕ دِوان بہٕ کینٛہہ۔ یہِ لوگمُت چھُ ڈرٛگس کُن۔ یہِ چھُ چٮ۪وان ڈرٛگ، یہِ چھُ چٮ۪وان چرس، یہِ چھُ زبردست کرٛمنل نفر۔ یہِ چھُ، بوز حظ کَتھ۔ پَتہٕ حظ کٔر مےٚ کٲم، رٔٹ مےٚ أمۍ سُنٛد مول حظ آو۔ بیٚیہِ آو تَتہِ بیٛاکھ پُلسہٕ وول أمِس سۭتۍ، تَس کیٛاہ چھُ ناو؟ نصیٖر احمد۔ نصیٖر احمد۔ مےٚ دوٚپُس، یِتھ پٲٹھۍ چھُ مسلہٕ۔ ووٚتھُس میون بوے، دوٚپُس، أسۍ ترٛاوٕے ژےٚ، مگر ذِمہٕ وٲری دِیِو۔ سُہ نصیٖر احمد ووٚن، دوٚپُن، بہٕ ہٮ۪کہٕ نہٕ ذِمہٕ وٲری، کوٚر فون، بہٕ ہٮ۪کہٕ نہٕ ذِمہٕ وٲری دِتھ کینٛہہ، کیٛازِ یہِ چھُنہٕ سیوٚد نفر کِہیٖنۍ۔ تَتہِ حظ چھُ ؤکیٖل اَکھ فیصل احمد، تٔمۍ کوٚر فون مےٚ، نِن پننہِ ذِمہٕ وٲری پٮ۪ٹھ۔ تٔمۍ کوٚر سُہ چھُ اَکھ فٲصلہٕ، نِمو أسۍ پننہِ ذِمہٕ وٲری پٮ۪ٹھ۔ دوٚپُن، نہ، یہِ چھُ ہوٗن، بہٕ ہٮ۪کہٕ نہٕ پننہِ ذِمہٕ وٲری پٮ۪ٹھ نیٖرِتھ کینٛہہ۔ بَڑٕ اَصٕل اِنسان، نیک اِنسان تِم گَرِ۔ تٔمِس ٲسۍ یِم بٔچی دِوان رۄپیہِ 100، رۄپیہِ 200، فیصل صٲبٕے۔ تِم ٲسۍ بَڑٕ زبردست۔ سُہ اوس دِوان أمِس رۄپیہِ 100، رۄپیہِ 200، سیُن اوس آسان، یہِ اوس اَنان، دِوان ٲسِس تَتھ۔ تِم تہِ مون یہِ نہٕ۔ آو أمۍ سُنٛد مول کٔرِن پھیرٕ زٕ ژور۔ بیٚیہِ آو أمۍ سُنٛد زامتُر، بیٚیہِ آیہِ أمۍ سٕنٛز کورِ۔ تُہۍ ترٛٲیِو سانہِ ذِمہٕ وٲری پٮ۪ٹھ۔ ووٚتھ أمۍ سُنٛد مول، یہِ ترٛٲیِو مےٚ، تَس زامتُر ووٚتھ، دوٚپُن، بہٕ کَڑَن سُہ، اگر سُہ بیٚیہِ کَرِ۔ یہِ ترٛٲیِن میٛانہِ ذِمہٕ وٲری۔ یہِ ووٚتھ بوے مےٚ، دوٚپُن، ہے، یِم چھِ آمٕتۍ۔ ووٚتھ مےٚ بٔچی، دوٚپُن، پاپا، پَکھ گَرٕ۔ سُہ ٲس نہٕ زانٛہہ یِوان گَرِ۔ دوٚپُن، بہٕ گژھٕ۔ مےٚ دوٚپُس، ما گژھ۔ دوٚپُن، نہ، بہٕ گژھٕ۔ ووٚتھ بوے، دوٚپُن، اچھا، گٔژھِو۔ ییٚلہِ حظ یہِ توٚت گٔے، منٛزٕ گٔے 10 دۄہ، 5 دۄہ تہٕ لڑٲے گٔے۔ کوٚر فون کٔمۍ تام ہمساین مےٚ یِتھ پٲٹھۍ۔ کوٚر مےٚ أمۍ سٕنٛدِس، تِمو تُلُکھ نہٕ فون کٲنٛسہِ۔ کوٚر مےٚ تَس فون، أمۍ سٕنٛدِس زامتٕرۍ لٔڑکَس، تِم تہِ تُلُکھ فون کینٛہہ۔ کوٚر مےٚ یِمَن فون، یِمو تہِ تُلُکھ نہٕ فون کینٛہہ۔ مۄخصر، أمِس کوٚر مےٚ فون، کینٛہہ پَرواے چھُنہٕ، گژھ اَننہِ ہیہَر بابہٕ سۭتۍ۔ أمِس چھِ یہِ بٔچی اَکھ، یہِ اوس لۄکچہِ پٮ۪ٹھ مےٚ تَتی۔ کُس یہِ بَچہِ؟ یہِ چھُ لۄکچہِ پٮ۪ٹھ تٔتۍ۔ أمِس نہٕ پرٛژھُن نہٕ پَلو، یہِ کیٛاہ سا یِمَن لَگان، تہِ چھُ سوزان بہٕ۔ مۄخصر گٔے، یہِ چھُ بِہِتھ۔ راتھ کوٚر أمۍ فون، فیصل صٲب بیٚیہِ، یُس فیصل صٲب ؤکیٖل چھُ، یُس یِمَن حمایت اوس کران۔ تٔمۍ کوٚر فون، دوٚپُن، کوٚر مےٚ فون، تٔمۍ تُل نہٕ، پَتہٕ کوٚر تٔمۍ تورَے فون۔ 7 بجے چھُ ٹایم۔ مےٚ دوٚپُس، گوٚبرِ کیٛاہ دٔلیٖل؟ دوٚپُن، ٹھیٖک، بہٕ اوسُس بٮ۪مار، مےٚ اوٚن دوا رۄپیَس 200-300 اوٚنُم دوا، بیٚیہِ ووٚن تٔمۍ، ژٕ بَر گلوکوز، مےٚ دوٚپُس، تَتہِ اوس رَش، مےٚ دوٚپُس، بہٕ بَرٕ نہٕ وٕنکیٚنَس گلوکوز کینٛہہ، صُبحَس یِمہٕ بہٕ۔ مےٚ، چلو ٹھیٖک، پونٛسہٕ چھِیا گوٚبرِ؟ دوٚپُن، آ، رۄپیہِ 100 کھنٛڈ چھُ۔ مےٚ دوٚپ، أمِس وَن، چھِ یہِ بیٚیہِ کیٛاہ چھِ أمِس ناو، کیٛاہ تام چھُ تَس ناو، فیصل صٲب، بیٚیہِ چھِ اَتہِ، أمِس وَن رۄپیَس 500، بہٕ ترٛاوٕ، دِمَے دۄیہِ دۄہہِ سوزَے بہٕ رۄپیَس 500۔ مےٚ دوٚپ، یہِ چھا بوزان؟ دوٚپُن، آ۔ سُہ لوٚگ اَسنہِ تورٕ۔ دوٚپُن، ہے، کینٛہہ نہ چھُنہٕ، بہٕ دِمہٕ پونٛسہٕ۔ آو حظ، صُبحٲے ؤتھۍ، ژھُننَس فون، صُبحٲے ییٚلہِ ؤتھۍ، کانٛہہ پَتہٕ چھُنہٕ کانٛہہ۔ یہِ چھِ کٲم، یہِ چھِ دٔجمٕژ أمۍ راتَس۔ یہِ کیٛاہ چھِ وَنان، بٔچی یہِ ٲس تَتہِ۔ دوٚپُن، اوٚبُر کٔر لَڑٲے۔ صُبحٲے لَگہِ وٕژھ، کٔرٕن کوٗر تیار، ترٛووُن سکوٗل۔ تورٕ چھِ آمٕژ واپَس، رٔٹمٕژ چھِس بیٚیہِ۔ رٔٹمٕژ چھِس بیٚیہِ، دٔجمٕژ چھِس۔ دَگنَسٕے منٛز چھِ أمۍ ترٛٲومٕژ أمِس زہر بوتل ٲسَس منٛز۔ یہِ چھُ کرٛمنل نمبر، ترٛوونَس زہر بوتل ٲسَس منٛز۔ واتنہٕ چھُ مےٚ لٔڑکہٕ تٔمۍ سُنٛد دوست، تٔمۍ کوٚرُس فون، دوٚپنَس، ہے، 2:30 چھِ پیٚمٕژ یِوان، أمِس چھِ حالات خراب۔ یہِ چھُ وۄتھان اَمی ساتہٕ۔ گژھان چھِ تُلان چھِ تَتہِ پَتہٕ۔ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے گا۔ ان درندوں کو کڑی سے کڑی سزا ملنی چاہیے تاکہ دوبارہ ایسا معاملہ ہمارے کشمیر میں پیش نہ آئے۔ چلیں ناظرین، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت۔ اللہ حافظ۔